الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تقربوا الزنا إنه كان فاحشة. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. مرحبا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا رحمة للعالمين، يا شفيع المذنبين، يا رسول الملاحم. شیرازہ ہوا ہے ملت مرحوم کا ابتر، مجدد عصر قلندر لاہوری حضرت علامہ اقبال رحمہ اللہ پننہِ دِلُک یہِ جہاں برُک دُکھ ہٮ۪تھ فریاد کران، آقائے دو جہاں صلی اللہ علیہ وسلمن ہٕنٛدِس بارگاہس منٛز عرض کران، شیرازہ ہوا ہے ملت مرحوم کا ابتر، اب تو ہی بتا تیرا مسلمان کدھر جائے۔ اب تو ہی بتا تیرا مسلمان کدھر جائے۔ تمی کوٚر رسا جاویدٲنین آلو کٲشرِ زبانہِ منٛز۔ أسۍ تہِ کرو یہِ آلو دٮ۪و، اسہِ تہِ بنہِ دۄن جہانن منٛز عافیت۔ دٮ۪و أسۍ تہِ بنو با ہدایت۔ ژےٚ بردوش گیسو اویزاں وٕچھمَے۔ ژےٚ بردوش گیسو اویزاں وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ اللہ اللہ، سٲری باوازِ بلند۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ تھدِ پایہِ وٕچھمکھ، بٔڑ شان وٕچھمَے۔ برتل چھِ قیصر و خاقان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ ژےٚ بردوش گیسو اویزان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ مےٚ شٲدی وٕچھِتھٕے، مےٚ شٲدی وٕچھِتھٕے، چون رویہِ انوار، چون رویہِ انوار۔ رویہِ مبارک وٕچھنہٕ خٲطرٕ گۄڈٕنیُک شرط، لٲزمی شرط، چشمہٕ گژھن آسنہِ پاک۔ رویہِ مبارک وٕچھنہٕ خٲطرٕ گۄڈٕنیُک شرط، لٲزمی شرط، چشمہٕ گژھن آسنہِ۔ اذا فات الشرط فات المشروط۔ نمازِ آسہِ نہٕ وضو کینٛہہ، نماز ہیٚکہِ نہٕ ادا کٔرِتھ کینٛہہ۔ چشمہٕ آسنس نہٕ پاک کینٛہہ، دیٖدار ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ مےٚ شٲدی وٕچھِتھٕے، مےٚ شٲدی وٕچھِتھٕے، چون رویہِ انور، چون رویہِ انور۔ پھۄلان گُل مےٚ اندر گُلستان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ پھۄلان گُل مےٚ اندر گُلستان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ ژےٚ بردوش گیسو پریشان وٕچھ، تِمن کُن زٕ عالم اویزان وٕچھمَے۔ ارسطوٹل اور پلیٹو۔ ارسطو افلاطون، ارسطو افلاطون، با علم و حکمت، با علم و حکمت، بدانش ژےٚ نِش طفلِ نادان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ بدانش ژےٚ نِش تِم طفلِ نادان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھمَے۔ یِمن مویہِ مبارکن قرآنِ مجیدن تعریف کٔرِ، واللیل اذا سجیٰ۔ جوانا، پننی زبان کر پاک، تِمن مویہِ پاکن تعریف کٔرۍ کٔرۍ۔ بلند آوازِ منٛز پر، ژےٚ بردوش گیسو، ژےٚ بردوش گیسو، پریشان وٕچھمَے، پریشان وٕچھمَے۔ تِمن کُن زٕ عالم اویزان وٕچھ۔ وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ یِمو دُشمنو کٔر، یِمو دُشمنو کٔر۔ گُستٲخی معاف، نہ چھُس بہٕ اختلٲفی وعظ پران، نہ چھُ مےٚ اختلٲفی وعظ پرنُک ارادٕ، نہ چھُس بہٕ فتنہٕ تُلان، نہ چھُس بہٕ فتنس دِوان ساتھ۔ لیکن اکھ کتھ تھٲیِو یاد، یُس کردار یتھ شعرس منٛز کوٚر بیان رسا جاودٲنین جناب محمد رسول اللہ، یہ کردار نہ بریلوی کے پاس رہا، نہ دیوبندی کے پاس رہا، نہ جماعت اسلامی کے ساتھ وابستہ جوان کے پاس رہا، یہ کردار نہ سلفی بھائی کے پاس رہا، یہ کردار بس کردار ہی ہے۔ ہمارے اندر ابھی یہ کردار آیا نہیں ہے۔ کیا ونان؟ یِمو دُشمنو کٔر، یِمو دُشمنو کٔر۔ ژےٚ پٮ۪ٹھ سنگ بٲری، ژےٚ پٮ۪ٹھ سنگ بٲری۔ تِمن پٮ۪ٹھ کران یورٕ احسان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ تِمن پٮ۪ٹھ کران یورٕ احسان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ ژےٚ بردوش گیسو پریشان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ گۄناہگار سٲری، گۄناہگار سٲری۔ بامید بخشش، بامید بخشش۔ بہ محشر رٹان چون دامان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ بہ محشر رٹان چون دامان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ وۄنۍ دی سر ژےٚ پادن، وۄنۍ دی سر ژےٚ پادن۔ رسا جاودٲنی، رسا جاودٲنی۔ سٲرٕے جماعت، وۄنۍ دی سر ژےٚ پادن، وۄنۍ دی سر ژےٚ پادن۔ رسا جاودٲنی، رسا جاودٲنی۔ دِلس تس سٮ۪ٹھاہ چون ارمان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ دِلس تس سٮ۪ٹھاہ چون ارمان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ ژےٚ بردوش گیسو پریشان وٕچھمے، تِمن کُن زٕ عالم ایزان وٕچھمے۔ از چھُ برٛٮ۪سوار، جمعۃ المبارکُک شب چھُ۔ سٲنۍ حٲضری تہِ گٔژھِن دربارس منٛز قبوٗل۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وصحبه أجمعين۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، گۄڈنِچ کتھ، بہٕ گوٚژھُس آسُن مغربس ییٚتھس حٲضِر۔ بہٕ کرٕ اَکٕے کتھ عرض، 4:30 درٛاس بہٕ ٹنٛگہٕ مرگہِ، وضوٗ تہِ کوٚر تتے، مغرب اذان پٔرٕکھ بٹنگہِ، امہِ پتہٕ ژاس ڈیرس پٮ۪ٹھ تہٕ تتہِ پٮ۪ٹھ ووتُس تۄہہِ نِش۔ وۄنۍ چھِو تُہۍ پانے سمجھان، مےٚ چھا کوٗشِش کٔرمٕژ کِنہٕ نہ؟ بہٕ چھُس نہٕ سمجھان، جوان آو بوزنہِ، أمِس تھاوٕ بہٕ مِنت۔ بہٕ چھُس سمجھان، اکھ سۄ ذمہ دٲری مجالسن منٛز واتُن، یتھ ذمہ دٲری پٮ۪ٹھ مےٚ اُمید چھِ، کانٛہہ عمل چھنہٕ مےٚ نِش۔ خبر کانٛہہ کتھ ما لگہِ کٲنٛسہِ جوان سٕنٛدِس دِلس، یہِ جوان ما پھیرِ اصلس کُن، قرآن و سنتس کُن، ہدایتس کُن۔ تہٕ میانہِ خٲطرٕ چھُ أکِس جوان سُنٛد ہدایتس پٮ۪ٹھ کھڑا گژھُن کٲفی۔ یہِ چھُ ٲخرتُک سرمایہِ میانہِ خٲطرٕ کٲفی۔ کیازِ علماء فرماوان، مےٚ کوٚر اوترٕ تہِ ژیرٕ پورِ عرض، اگر تُہنٛدِ سۭتۍ اکھ شخص ہدایتس پٮ۪ٹھ یِیہِ، یہِ کینٛژھا دُنیاہس منٛز چھُ، کانٛہہ تہِ چیٖز، دُنیا وما فیہا، تمہِ سارے کھۄتہٕ چھُس بہتر تہٕ افضل اگر أمۍ سٕنٛدِ سۭتۍ اکھ جوان سُدرِ۔ سبحان اللہ۔ تمہِ سببہٕ چھُس نہٕ بہٕ زارٕ پار کرناوان کینٛہہ، فونس پٮ۪ٹھ تہِ مجلسہِ منٛز بیان کرنہٕ خٲطرٕ ڈیٹ تٲریخ دِوان۔ چونکہ بہٕ چھُس سمجھان، یہِ چھِ میٲنۍ ذمہ دٲری۔ بیٚیہِ کوٚر مےٚ تۄہہِ عرض، اتھ ذمہ دٲری سۭتۍ کیٛاہ اُمید چھےٚ مےٚ۔ یہِ چھُ میون سرمایہِ۔ یِم کرٮ۪م زٕ کتھٕ عرض۔ ترٛیٚیِم کتھ، چونکہ ییٚتہِ تہِ چھِ کثیر تعدادس منٛز مسلمان بزرگ، باشعور بزرگ تہٕ بیٚیہِ فہم تھاون وٲلۍ پٔرمٕتۍ تہٕ لیکھمٕتۍ جوان تشریف فرما۔ تہٕ لایو چھُ گژھان یہِ واریاہو اکاونٹو پٮ۪ٹھ وٕنکیٚس، واریاہو پیجو پٮ۪ٹھ۔ تقریباً ہتن منٛز وٕچھن یتھ جوان بزرگ ماجہِ بیٚنہِ کورِ، اس لیے واتہِ یہِ تقریباً پرٛٮ۪تھ ضلعس منٛز یہِ پیغام۔ تہٕ بہٕ چھُس یژھان امی سوشل میڈیا ذریعہٕ دۄن کشمیر کٮ۪ن ضلعن ہٕنٛدٮ۪ن دۄن گامن بذریعہ سوشل میڈیا مبارک کرُن۔ دۄن گامن۔ راتھ اوسُس بہٕ رفیع آباد علاقس منٛز۔ دۄہلہِ کٔر أکِس جایہِ مجلس اللہ پاک سٕنٛدِ توفیقہٕ سۭتۍ۔ شامس کٔر بیٚیِس جایہِ مجلس، ییٚتہِ بہٕ شامس اوسُس، تتھ گامس چھِ ونان روہامہ، فاروٲرڈ وِلیج، ماڈل وِلیج، پٔرمٕتۍ لیکھمٕتۍ، حساس تہٕ باشعور تِم اہلِ بستی۔ لیکن ییٚلہِ مٲلۍ سٕنٛز نافرمٲنی چھُ کانٛہہ مٲرۍ موٚنٛد تہٕ جگر کھونٛٹ اولاد کران، تہٕ مٲلِس ییٚلہِ کرٛہنہٕ مازس دگ چھِ کران، مثلاً ییٚمۍ مٲلۍ زٔمیٖن کُن کُلۍ کٕنِن کہِ نیٚچوٗ گوٚژھ نیٖٹس گژھُن سلیکٹ، یہِ گوٚژھ ایگزام کرُن پاس، یا KAS گوٚژھ یہِ کرُن کالِفاے۔ تٔمِس نیٚچوِس ییٚلہِ یہِ فرزند چھُ یِوان ناکام گٔژھِتھ، تٔمِس مٲلِس ییٚلہِ یہِ نیٚچوٗ ناکام گٔژھِتھ چھُ یِوان، تۄہہِ چھُ سمجھان تٔمِس مٲلِس کۄس دگ چھِ کران۔ تتھ دگہِ منٛز کیٛاہ کیٛاہ چھُ تٔمِس نیٚچوِس سُہ ونان؟ اگر تٔمۍ نیٚچوۍ دربٕدری کٔرمٕژ آسہِ، اگر نہٕ تٔمۍ محنت کٔرمٕژ آسہِ، تۄہہِ چھُ پانس خبر سُہ مول کیٛاہ چھُ تٔمِس ونان۔ یہِ چھُو تُہۍ بخوٗبی زانان، تتھ منٛز کوٗتاہ تیز چھُ سُہ گژھان۔ دوستو، تمی آیہِ کٔر مےٚ راتھ نصیحت روہامہ کٮ۪ن بزرگن تہٕ جوانن۔ مبارک کتھ کرٕ بہٕ تِمن؟ مبارک چھُ یتھ چیٖزس، بہٕ چھُس دُنیا وٕچھان۔ بہٕ اوسُس اکہِ دۄہ أکِس بٔڑِس دربارس منٛز حٲضِر، بحیثیتِ سٲیِل۔ اتہِ آو بیٛاکھ جوان بحیثیتِ سٲیِل، یہِ بیوٗٹھ مےٚ لرِ۔ چاے پھِرٕکھ أمِس تہِ مےٚ تہِ، أمۍ چیٚیہِ خۄش اتھ چاے۔ چونکہ مےٚ چھِ گوٗلۍ یِوان، بہٕ چھُس پانہٕ بے عمل۔ لیکن ییٚلہِ کانٛہہ تہِ سُنتس خلاف چھُ کران، مےٚ چھُ گوٗلۍ یِوان۔ تہٕ مےٚ ووٚن أمِس، مےٚ دوٚپمَس، برادر، دٔچھنَتھ چیٚیِو۔ أمۍ ووٚن اورٕ، ییٚمِس نہٕ خۄش ہٮ۪تھ آسہِ، سُہ کیٛاہ کرِ؟ تۄہہِ چھا سمجھ یِوان؟ بہٕ کیٛاہ جواب دِمہٕ یورٕ؟ یہِ کوٗتاہ سپر ایٖگو چھُ، آپ فیصلہ کیجیے۔ بہٕ چھُس أمِس ونان، یعنی ترٛیٚیِم چھُنہٕ اتٮ۪ن بظٲہِر بوزان، زٕے چھِ أسۍ۔ پھر میں نے اس کو سمجھایا۔ تۄہہِ چھا توجہ؟ پتہٕ سمجھو مےٚ سُہ۔ اسلامس منٛز چھِ ییٖژاہ گُنجٲیِش، ییٚمِس نہٕ دۄشوے اتھے آسن، پتہٕ آسہِ نہٕ تٔمِس خاندارِنۍ کینٛہہ، چونکہ خاندارنی یوت ہیٚکہِ ستر وٕچھِتھ۔ توجہ، باپ نہیں دیکھ سکتا ہے، ماں نہیں دیکھ سکتی ہے۔ بریلوی مکتبہ فکرٕچ عظیم کتاب فقہی جزئیاتن پٮ۪ٹھ، بہار شریعت، تتھ منٛز تہِ چھُ یہِ مسئلہٕ درج کہ اگر أمِس خاندارِنۍ آسہِ، سۄ کرِ أمِس استنجا پانے۔ اگر نہٕ خاندارِنۍ آسہِ، أمِس چھُ عمرِ استنجا معاف۔ أمِس چھُ عمرِ استنجا۔ پھر میں نے اس کو سمجھایا، جیسے سمجھایا تو سمجھایا، سُہ تہِ گوٚو مطمئن۔ یِتھِس دورس منٛز اگر مول تہِ اصل پٲٹھۍ نیٚچوِس نصیحت کرِ، آپ بتاؤ، مٲلِس چھا روبُک خطرٕ؟ نہ حض۔ کیازِ چھُس نہٕ؟ اگر نصیحت کرِ، بالکل۔ اگر أزکِس دورس منٛز مول اصل پٲٹھۍ نصیحت کرِ، بے شک، خطرٕ چھُ۔ مٲلِس چھا نیٚچوِس سٕنٛدِ طرفہٕ روبُک خطرٕ؟ بے شک، بے شک۔ آرام سان، خطرٕ کیا ہو رہا ہے؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مثلاً نیٚچوِس چھِ کٲم، کانٛہہ ضروٗری کٲم چھِنہٕ کینٛہہ، مثلاً کرکٹ چھُ گِنٛدُن۔ کرکٹ ییٚلہِ شرعی حدوٗدن منٛز آسہِ، تُہۍ چھِوا ییٚتہِ؟ شرعی حدوٗدن منٛز ییٚلہِ کرکٹ آسہِ اور تتھ منٛز کانٛہہ گۄناہ گژھِ نہٕ کینٛہہ، کانٛہہ فرض پیٚیہِ نہٕ کینٛہہ، مثلاً نمازِ ہُنٛد وقت واتہِ، نماز کرو ادا، جائز ہے، لیٚکھ لیٚکھ گژھِ نہٕ کینٛہہ، کانٛہہ تہِ شریعتس خلاف حرکت گژھِ نہٕ کینٛہہ، جائز ہے۔ بالکل۔ اکھ لڑکہٕ درٛاو کرکٹ گِنٛدنہِ، أمِس چھُ مول ونان، ضروٗری چھُنہٕ کینٛہہ، فرض وٲجِب چھُنہٕ کینٛہہ، از کر تہٕ یہِ میٲنۍ کٲم ژٕ۔ مانان چھا؟ نہ حض۔ مول گژھی نہٕ روب کرنہٕ خٲطرٕ تیار، تٔمِس چھُ پتہ اگر مےٚ روب کوٚر، میون حال آسہِ بدل۔ یِتھِس ماحولس منٛز امہِ آیہِ أکِس بستی نصیحت کرٕنۍ۔ سبحان اللہ۔ اور تِم نصیحت بوزٕنۍ، بیٚیہِ دپٕنۍ، اسہِ حض چھُ یِہوٚے ضروٗرت۔ اللہ۔ تہٕ سُہ رُہامہ بستی بارہمولہٕچ، سۄ چھِ مُبارکس لایق۔ اور اتھ سۭتۍ یَوٕ اوسُس بہٕ یَوٕ شامس اِموٗ، اچھابل اِموٗ۔ وہاں پر میں نے رُہامہ سے زیادہ شدت کا طریقہ اختیار کیا۔ تُہۍ چھِوا ییٚتہِ؟ اور تِمو بوٗز آرام سان۔ تِم سپٕدۍ مطمئن۔ اللہ رب العزت کٔرِن یِمن دۄشوٕنی گامن، یتھ سٲرسٕے جماعتس سان، تمام امت مسلمہ سان دۄن جہانن منٛز عافیت عطا۔ اور بیٚیہِ کٔرِن اللہ رب العزت اسہِ قرآن و سنتس پٮ۪ٹھ عمل کرنُک توفیق عطا۔ اسہِ دِیِن حضور علیہ الصلوۃ والسلام ہٕنٛز اطاعت و اتباع کرنُک توفیق۔ ذوی الاحتشام بزرگو، محترم بھائیو اور نوجوان ساتھیو، پٔتمِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ مغرب نمازِ پتہٕ اوسُس بہٕ کرٛاڑ جامعہس منٛز۔ تتہِ اوس عنوان اصلاح۔ ؤنِو سٲری کیٛاہ؟ تمہِ پتہٕ اوسُس بہٕ اِسُس۔ تتہِ تہِ اوس موضوعُک عنوان اصلاح۔ امہِ پتہٕ اوسُس بہٕ براکپورِ، چونکہ تتہِ اوس مولودی غوثیہ رحمہ اللہ۔ تہٕ سُہ کوٚر مےٚ بیان صوفیان ہٕنٛدٮ۪ن تعلیٖماتن اندر اندر احادیثو سۭتۍ وضاحت، تہٕ سُہ روٗد مشتمل 3 گھنٹن پٮ۪ٹھ بیان، اصلاحی بیان۔ تمہِ پتہٕ اوسُس بہٕ ژیرٕ پورِ، ژیرٕ پورِ تہِ اوس عنوان کیٛاہ؟ پرٛٮ۪تھ جایہِ کوٚر مےٚ عرض، ییٚتٮ۪ن تہِ کرٕ عرض۔ اصلاحُک معنی گوٚو حال بدلُن۔ کیٛاہ؟ حال بدلُن۔ توجہ سان بوٗزِو۔ بے نمٲزۍ بنیو باصلات، حال بدلیو، أمِس گٔے اصلاح۔ 3 بجن تام موبایلس پٮ۪ٹھ فحاشی وٕچھِنۍ۔ تہٕ صُبحس 11 بجہِ، 12 بجہِ نِندرِ وۄتھُن آلو کٔرۍ کٔرۍ۔ تہٕ اتھ وقتس منٛز کثیر گۄناہن منٛز مبتلا گژھُن، یہِ جوان بیدار گژھُن، بر وقت آرام، صبح صادقس پٮ۪ٹھ کھڑا گژھُن، حال بدلیو، أمِس گٔے اصلاح۔ مٲلِس ماجہِ ہُنٛد نافرمان بنُن فرما بردار۔ أمِس بدلیو حال، بولیے أمِس کیٛاہ گٔے؟ ورنہ چھِ أسۍ تھاوان پوسٹرن لیکھِتھ اصلاح۔ مولوی صٲبس دِوان بیان، عنوان چھِس دِوان اصلاح۔ تۄہہِ چھا توجہ؟ مسجد منٛز ہیٚکہِ نہٕ کٲنٛسے اصلاح گٔژھِتھ۔ توجہ، میں کیا کہہ رہا ہوں؟ بیان کرن وٲلِس ہیٚکہِ نہٕ بیان کرنہٕ سۭتۍ اصلاح گٔژھِتھ، اور بوزن وٲلِس ہیٚکہِ نہٕ بیان بوزنہٕ سۭتۍ اصلاح گٔژھِتھ۔ ہاں، اکھ چیٖز ہیٚکہِ گٔژھِتھ، اصلاحٕچ فکر ہیٚکہِ پٲدٕ گٔژھِتھ کہِ پانہ مےٚ چھُ پننِس پانس سٮ۪ٹھاہ عظیٖم ظُلم کوٚرمُت، مےٚ چھِ پنٕنۍ قبر تباہ تہٕ برباد کٔرمٕژ، مےٚ چھُ ملک الموتس سۭتۍ سامنہٕ کرُن، مےٚ یی ملک الموت سختی سان پیش۔ ییٚلہِ یہِ فکر گژھِ جوانس پٲدٕ، ییٚلہِ فکر لگہِ جوانس کہِ بُتھِ چھُ پُلِ صراط، دٔچھُن جنت کھووُر جہنم، ییٚتہِ بدکارن، گناہگارن، جہنمین تھر لگہِ، ان کے پاؤں لڑکھڑائیں گے اور جہنم میں گریں گے۔ اور أمِس جوانس ییٚلہِ پتہ لگہِ کہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ فرماوان، کتاب الزہد، عبداللہ بن مبارک سٕنٛز تتھ اندر درج، فرماوان، قیامتُک دۄہ آسہِ جنتس تہٕ جہنمس درمیان میزانس برونٛٹھ کنہِ اکھ عظیٖم فرشتہٕ کھڑا۔ روض محشرس منٛز آسن انبیاء، اولیاء، شہداء، صلحاء، فقراء، نقباء، مفسرین، محدثین، مجتہدین، درویش، اہل اللہ، پاک بازان۔ تتہِ آسہِ مول موج تہِ، تتہِ آسن بیٚنہِ بٲے تہِ، تتہِ آسن یار دوست تہِ، تتہِ آسن ہمسایہِ تہِ، تتہِ آسن رشتہٕ دار تہِ، تتہِ آسہِ سُہ رشتہٕ دار تہِ، ییٚمِس متعلق أسۍ دوستس چھِ ونان، ہاے ہاے، اگر یہِ میٲنۍ غلطی سارنٕے ونکھ، یہِ میون درپردٕ کوٚرمُت گۄناہ سارنٕے ونکھ، یُتھ نہٕ أمِس رشتہٕ دارس ونکھ، تتہِ آسہِ یہِ رشتہٕ دار تہِ کھڑا۔ ییٚلہِ میزانس نِش حساب لگہِ، اعمالن وزن لگہِ، یُس شخص کامیاب گژھِ، فرشتہٕ دی ندا، یُس تمام اہل محشر بوزن، بوٗزِو، نوگامُک طارق صٲبا گوٚو کامیاب۔ یِتھے پٲٹھۍ گژھِ تتہِ أمِس کوتاہ عزت میلہِ، أمِس کوتاہ عزت میلہِ، أمِس کوتاہ اکرام میلہِ۔ یِتھے پٲٹھۍ یُس ناکام گژھِ، عبداللہ بن مسعود رضی اللہ عنہ فرماوان، یہِ فرشتہٕ فرمایہِ، بوٗزِو، فلٲنۍ گوٚو ناکام، پروردگار اَسہِ دِ تَمہِ نِش پناہ، اَسہِ دِ تَمہِ نِش پناہ، اَسہِ دِ تَمہِ نِش پناہ۔ یہِ اوس گرِ نیران کوٹ پینٹ لٲگِتھ، یہِ اوس گرِ نیران رٕتۍ پٲٹھۍ پلو لٲگِتھ، پان سجٲوِتھ، یہِ اوس گرِ نیران چۄگہٕ لٲگِتھ، یہِ اوس گرِ نیران کارا کُلی لٲگِتھ، یہِ اوس گرِ نیران عطر مٔلِتھ۔ کٲنٛسے اوس نہٕ پتہ لگان أمِس کۭتیاہ گۄناہ چھِ، أمِس کۭتیاہ عٲب چھِ، أمِس منٛز کۭژاہ بدکٲری چھِ، أمِس منٛز کۭژاہ نافرمٲنی چھِ۔ لیکن قیامتُک دۄہ گژھِ یہِ تہِ ننگہٕ، یہِ ژلہِ ہا، یہِ ونہِ، أین المفر، کپٲرۍ ژلہٕ؟ رب فرمایس، کلا، ہرگز نہیں، لا وزر، آج بھاگنے کا موقع نہیں ہے، آج بھاگنے کا موقع نہیں ہے۔ سن، إلى ربك يومئذ المستقر، ينبأ الإنسان يومئذ بما قدم وأخر۔ رات کا گناہ بھی دکھایا جائے گا، در پردہ جو گناہ کیا ہوگا وہ بھی دکھایا جائے گا۔ بند کمروں میں پردے لٹکا کے، لائٹ بند کر کے جو گناہ کیے ہوں گے وہ بھی کھلیں گے وہ گناہ۔ کیونکہ فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ ییٚلہِ جوانس سمجھ یی، آدم علیہ السلام کرِ نہٕ رۄبس سۭتۍ کلام کینٛہہ، بخاری، ابراہیم علیہ السلام کرِ نہٕ کلام کینٛہہ، بخاری، موسیٰ علیہ السلام کرِ نہٕ کلام کینٛہہ، بخاری، عیسیٰ علیہ السلام کرِ نہٕ کلام کینٛہہ، بخاری۔ ییٚلہِ جوانس یہِ فکر لگہِ، یہِ تڑپ لگہِ، یہِ حٮ۪س لگہِ، یہِ زوٚن پیٚیہِ جوانس، أمِس لگہِ اصلاحٕچ فکر، پتہٕ چھُ اصلاح پوٗرٕ عمرِ۔ پتہٕ چھُ اصلاح۔ عٲلمس چھُ پننِس شانس لایق اصلاح۔ اصلاحس چھُنہٕ ژھٮ۪ن۔ اصلاحس چھُنہٕ ژھٮ۪ن۔ تۄہہِ کھٔژوٕ نِندٕر؟ اصلاحس چھُنہٕ ژھٮ۪ن۔ گۄناہ گارس چھُ پننہِ آیہِ اصلاح۔ نیکوکارس چھُ پننہِ آیہِ اصلاح۔ پرٛٮ۪تھ کٲنٛسہِ چھِ اصلاحٕچ ضروٗرت۔ ہر أکِس چھِ اصلاحٕچ ضروٗرت۔ توجہ۔ گوٚو، اصلاح ہیٚکہِ نہٕ مسجد منٛز گٔژھِتھ۔ تَمے ٲسۍ اصلاح خٲطرٕ خانقاہ۔ تَمے کیٛاہ ٲسۍ اصلاح خٲطرٕ؟ خانقاہ۔ تَمے ٲس مسجد نبوی، مسجد تہِ، مدرسہٕ تہِ، جامع یونیورسٹی تہِ، پارلیمنٹ تہِ۔ تۄہہِ چھا توجہ؟ خانقاہ تہِ۔ پرٛٮ۪تھ کانٛہہ طبقہٕ اوس فیض یاب، مستفید گژھان۔ تہٕ دوستو، اصل گژھِ گژھٕنۍ کیٛاہ پٲدٕ؟ فکر پٲدٕ۔ کمِچ؟ پتہٕ چھُنہٕ عمرِ اصلاحس تھکھ، اصلاحس چھُنہٕ ژھٮ۪ن۔ ییٚمۍ پانٛژھ وقت قٲیِم کٔرۍ، أمِس تہِ چھِ اصلاحٕچ ضروٗرت، تہجد کر قٲیِم۔ ییٚمۍ تہجد کوٚر قٲیِم، تٔمِس تہِ چھِ اصلاحٕچ ضروٗرت، اشراق کر قٲیِم۔ تۄہہِ چھا توجہ؟ اللہ اکبر۔ وۄنۍ کوٚر مےٚ ارادٕ، مےٚ کوٚر اوترٕ ژیرٕ پورِ تہِ عرض، یِم یِم گۄناہ چھِ، یِم یِم گۄناہ چھِ۔ گۄڈٕنیتھ کٔڑِو تُہۍ یہِ ذہنہٕ منٛز سٲری نٮ۪بر۔ لۄکُٹ گۄناہ چھُیی نہٕ کانٛہہ۔ توجہ سان بہٕ کرٕ عرض، کیٛاہ؟ یہِ کٔڑِو دِلہٕ دٮ۪ماغہٕ منٛز نٮ۪بر، میانیو بایو، لۄکُٹ گۄناہ چھُنہٕ کٕہٕنۍ گۄناہ۔ ہاں، ییٚلہِ زٕ گۄناہ مُقابلس منٛز انہوکھ، اکھ گۄناہ تھوو ییٚمہِ سایڈٕ، بیٛاکھ گۄناہ تھوو ییٚمہِ سایڈٕ۔ بے شک۔ مثلاً، بہٕ کرٕ عرض تۄہہِ۔ اکھ حدیث چھُ، یہِ کوٚر مےٚ عرض اوترٕ کتہِ تام، مےٚ چھُنہٕ یاد۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ کرٕ تۄہہِ عرض یہِ حدیث پاک حض ییٚتھی، چونکہ یہِ اوس مےٚ بیانس منٛز بٕتھِ کرُن عرض، بہٕ کرٕ ییٚتھی تۄہہِ یہِ حدیث پاک عرض۔ حدیث پاک چھُ، یہِ حدیث چھُ حدیث صحیح۔ شاباش، یہِ کیٛاہ چھُ؟ حدیث صحیح۔ ییٚلہِ اکھ بدکار بدکٲری چھُ کران، ییٚلہِ اکھ بدکار بدکٲری چھُ۔ اللہ رب العزت بچٲیِن، اللہ رب العزت بچٲیِن۔ آمین۔ یہِ چھُ امام حاکمن مستدرک علی الصحیحینس منٛز درج کوٚرمُت۔ اتھ حدیث پاکس چھِ روایت کران سیدنا ابو ہریرہ۔ فرماوان، فرمو جناب رسول اللہ، من زنى، ییٚمۍ زنا کوٚر۔ چونکہ یہِ چھُ عربی لفظ، تۄہہِ باسہِ آکوٲرڈ مےٚ مسجد پاکس منٛز بیان کرُن، یہِ چھُ عربی لفظ۔ أسۍ چھِ ونان اتھ بدکٲری۔ ییٚمۍ بدکٲری کٔر، وشرب الخمر، بیٚیہِ چیوٚن شراب۔ توجہ سان بوٗزِو مہربٲنی کٔرِتھ، توجہ سان۔ نزع اللہ منہ الایمان، اللہ پاک چھُ أمِس ایٖمانٕے نِوان نٮ۪بر کٔڑِتھ۔ استغفر اللہ۔ توجہ مہربٲنی کٔرِتھ۔ یُس بدکٲری منٛز مبتلا گژھِ، ہاے ہاے ہاے، أمِس چھُ اللہ پاک نِوان ایٖمانٕے نٮ۪بر کٔڑِتھ۔ استغفر اللہ۔ کِتھ پٲٹھۍ؟ کما یخلع الانسان القمیص من رأسه۔ تۄہہِ چھُ پانس پتہ انسان کِتھ پٲٹھۍ چھُ قمیٖض کڑان کلہٕ منٛز، یہِ، کلہٕ کِنۍ نٮ۪بر۔ قمیٖض چھُ نٮ۪بر کڑان درٛسہٕ سان لمن۔ آقا علیہ الصلوۃ والسلام فرماوان، أمِس بدکارس، بدکٲری کرن وٲلِس چھُ اللہ رب العزت تِتھے پٲٹھۍ ایمان کڑان دِلہٕ منٛزٕ نٮ۪بر، یِتھ پٲٹھۍ قمیٖض چھُ انسان کلہٕ کِنۍ کڑان نٮ۪بر۔ اونچا کہیے سب استغفر اللہ۔ یہِ گوٚو گۄناہ۔ اتھ چھِ ونان زنا۔ تُہۍ چھِوا ییٚتۍ؟ تھٲیِو وۄنۍ نظر، أنِو وۄنۍ اتھ مُقابل بیٛاکھ گۄناہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ توجہ۔ وۄنۍ گٔژھِو تُہۍ گرٕ، ناراض گٔژھۍزیو نہٕ۔ بہٕ چھُس تُہُنٛد بوے۔ کٔرِوا قبوٗل؟ اہن حظ۔ لٹے ووٚنوٕ۔ بے شک، بے شک۔ قبوٗل حظ۔ سٲری گژھو گرٕ۔ بتہٕ چھُ شیٖرِتھ، پوٚز ؤنۍزیو۔ کتھ چھا پِترِ سٕنٛز آسان؟ اہن حظ۔ کتھ چھا ہمسایہِ سٕنٛز آسان؟ بیٖٹھۍ دُکانس پٮ۪ٹھ زٕ نفر۔ کتھ کٔمۍ سٕنٛز؟ ترٛیٚیمِس سٕنٛز۔ ترٛیٚیمِس سٕنٛز۔ بیٖٹھۍ تعزیت چہِ مجلس منٛز، کتھ کٔمۍ سٕنٛز؟ بیٖٹھۍ مسجد حمامس منٛز، کتھ کٔمۍ سٕنٛز؟ وارٕ بوٗزِو، وارٕ بوٗزِو۔ ہر بار چھُ علماء ونان، غیبت کیٛاہ گوٚو، غیبت کیٛاہ گوٚو، غیبت کیٛاہ گوٚو؟ تیٚلہِ تہِ چھِ أسۍ ونان، ہے، غیبت کٔرِتھ، یہِ چھَنہٕ غیبتٕے۔ اکھ گوٚو دود آسُن۔ دود آسُن۔ پتہٕ بٮ۪مارس پتہ لگُن، مےٚ چھُ دود۔ یہِ چھُ سہل، کیازِ اتھ گژھِ اکہِ دوا پھلہِ سۭتۍ فرق۔ أمِس چھُ پتہ مےٚ چھُ دود۔ کیٛاہ دود چھُ؟ بیٛاکھ گوٚو لۄکُٹ دود ٲسِن، مگر بٮ۪مارس چھَنہٕ خبر۔ یہِ بٮ۪مار ییٚلہِ اچانک چھُ بٮ۪مار گژھان، کِڈنی چھِ آسان فیل گٔمٕژ، ہارٹ چھُ آسان ختم گوٚمُت، یا لِور چھُ آسان ڈیمیج گوٚمُت۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُنہٕ پتہٕ بچان۔ گوٚو اکھ گوٚو سُہ گۄناہ یُس گۄناہ گارس پتہ چھُ یہِ چھُ گۄناہ، توتہِ ما گژھٮ۪س ندامت مےٚ کوٚر گۄناہ۔ بیٛاکھ گوٚو گۄناہ کٔرِتھ یہِ سمجھُن یہِ چھُنہٕ گۄنٲہی۔ یہِ چھُ خطرناک دود۔ غیبتس متعلق چھُ اکثر عوام لا علم غیبتس متعلق کہِ یتھ چھِ غیبت ونان۔ بوٗزِتھ، غیبت گوٚو میٲنۍ کانٛہہ تہِ کتھ۔ ؤنِو۔ کرِ کانٛہہ مےٚ پٔتھۍ کِنۍ سۄ کتھ، ییٚلہِ بہٕ بوزٕ، مےٚ گژھِ دِل تنگ، مےٚ یی نہٕ پسند۔ اتھ کیٛاہ چھِ ونان؟ تۄہہِ چھا توجہ؟ بیٛاکھ گوٚو مےٚ منٛز چھیی نہٕ سۄ کتھ، بیٛاکھ وَنہِ پٔتھۍ کِنۍ، تتھ چھِ ونان بہتان۔ بہتان۔ کیٛاہ چھِ ونان؟ بہتان۔ تُہۍ چھِوا ییٚتۍ؟ گوٚو غیبت۔ وٕچھِو، کوتاہ معموٗلی گۄناہ چھُ باسان، نعوذ باللہ، سانٮ۪ن جوانن، سانٮ۪ن باین، سانٮ۪ن بُزرگن۔ خاص کر چھِ اتھ منٛز ماجہِ، بیٚنہِ، کورِ مُبتلا زیادٕ۔ زیادٕ۔ اسہِ کوٚر بدکٲری ہُنٛد گۄناہ تۄہہِ عرض۔ أمِس کیٛاہ چھِ نیران؟ ایمان یِوان نٮ۪بر کڑنہٕ۔ کِتھ پٲٹھۍ؟ تۄہہِ کھٔژوٕ نِندٕر؟ ہے، وُنہِ حظ چھُنہٕ کتھے، وُنہِ چھُ مےٚ شروٗع کرنے۔ تۄہہِ کھٔژوٕ نِندٕر؟ ایمان یِوان نٮ۪بر کرنہٕ کِنہٕ نہ؟ حدیث بوٗز نا؟ غیبتس متعلق چھُ، الغیبۃ اشد من الزنا۔ غیبت چھُ بدکٲری کھۄتہٕ بدتر گۄناہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ تنگ گٔیوا تیٚلہِ؟ توجہ، یُس یُس ییٚتٮ۪ن دارٮ۪ن نِش چھُنہ تشریف تھٲیِتھ میون بوے یا میون بُزرگ، أتھی أتھی ترٲیِو دٲر یَلہٕ۔ أتھی أتھی ترٲیِو دٲر یَلہٕ۔ بس تھٲیِو تُہۍ توجہ وۄنۍ۔ مہربٲنی کٔرِتھ تھٲیِو توجہ۔ مہربٲنی کٔرِتھ۔ مہربٲنی، مےٚ چھُنہٕ تُہُنٛد کِہیٖنۍ ضروٗرت۔ کِہیٖنۍ نہٕ۔ بس توجہ۔ بس توجہ۔ گوٚو غیبت چھُ بدکٲری کھۄتہٕ سخت گۄناہ۔ توجہ سان۔ امام غزالی علیہ رحمہ لیکھان، تُہۍ چھِو بارہا وٕچھان، بہٕ چھُس امام غزالی علیہ رحمہ ہٕنٛز ریفرنسز دِوان زیادٕ۔ تۄہہِ چھُس عرض کران، امام غزالی علیہ رحمہ ٲسۍ وُن پران۔ امام غزالی لیکھان، موسیٰ علیہ السلامس فرمو پروردگارن، اے موسیٰ علیہ السلام، یُس غیبت کٔرِتھ توبہٕ کرِ پتہٕ مرِ، توبہٕ کٔرِتھ پتہٕ۔ عمران، پلیز توجہ۔ غیبت کٔرِتھ توبہٕ کرِ پتہٕ مرِ۔ غیبتس کیٛاہ چھُ توبہٕ؟ تتھ چھِ احکام۔ تُہۍ چھِوا ییٚتہِ؟ احکام چھِنہ؟ یُس غیبت کرِ، پتہٕ کرِ توبہٕ، پتہٕ مرِ۔ اے موسیٰ علیہ السلام، ساروٕے کھۄتہٕ ٲخرس ترٛاوَن جنتس۔ غیبت کٔرٕن، پتہٕ کیٛاہ کوٚرُن؟ توبہٕ کٔرِتھ، مغفرت کٔرِتھ تہِ ترٛایس ٲخرس جنتس۔ کیازِ غیبت سۭتۍ چھُ بیٚیہِ سُنٛد دِل تنگ گژھان، غیبت سۭتۍ چھُ بیٚیہِ سُنٛد عٲب پھٔہلان، سارنٕے پتہ لگان، بیٚیہِ سُنٛد عزت مجروح گژھان۔ کیازِ ولقد کرمنا بنی آدم، 18,000 عالمن منٛز بنووُن انسان اشرف ال۔ سۄ چھِ بیٛاکھ کتھ، انسانن راوروو پنُن مقام پانے۔ کیازِ عاشقن ونیو، دپیون، رٲچھ کر پننِس عظمتس، وات پننِس مقامس۔ دوس یوٚدوَے حاتم تہِ آسی، یُتھ نہٕ علمدارس، دشمن یوٚدوَے رُستُم تہِ آسی، یُتھ نہٕ بُزدِلی ہاوہس۔ رُستُم گوٚو شیطان، یہِ چھُ صوٗفی کلام، أمِس کیٛاہ ظٲہِرس سۭتۍ؟ یہِ چھُس دَپان، اِنسانا، پَنُن مقام پرٛزناو۔ ژےٚ چھُے جنگ کَرُن شیطانَس سۭتۍ، پَنٕنۍ عظمت پہچان، پَنُن مقام پہچان۔ یہِ دُنیٲوی مٲدان چھُے نہٕ عیش عشرتُک مٲدان کینٛہہ، یہِ چھُے نہٕ مستی ہُنٛد مٲدان کینٛہہ، یہِ چھُے ایگزامینیشن ہال۔ بے شک۔ اس لیے أمِس مہٕ کھوژ۔ تۄہہِ کھٔژوٕ نِندٕر؟ نہ۔ بیدار روٗزِو مہربٲنی کٔرِتھ۔ بیدار روٗزِو مہربٲنی کٔرِتھ۔ اے موسیٰ علیہ السلام، یُس غیبت کٔرِتھ توبہٕ کرِ، پتہٕ مرِ، سُہ ترٛاوَن بہٕ۔ ساروی کھۄتہٕ پتھ۔ اے موسیٰ علیہ السلام، یُس غیبت کرِ، پتہٕ کرِ نہٕ توبے، پتہٕ مرِ، سُہ ترٛاوَن بہٕ ساروٕے کھۄتہٕ گۄڈٕ جہنمس۔ دو مولوی بھی جب بیٹھتے ہیں نا، تیسرے مولوی کی بات ہوتی ہے۔ خبر غلط ما چھُس ونان؟ رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ بدکٲری گوٚو اکھ گۄناہ، تتھ بوٗزوٕ ایمان چھُ نیران نٮ۪بر۔ غیبت گٔے بیٛاکھ گۄناہ، یِم کٔژ گۄناہ گٔے؟ زٕ گۄناہ۔ ییٚلہِ یِم زٕ گۄناہ مُقابلس منٛز کھڑا کروکھ، اسہِ آو سمجھ، یہِ تہِ چھُ بوٚڑ گۄناہ، یہِ تہِ چھُ بوٚڑ گۄناہ، مگر یوٗت غیبت چھُ بوٚڑ گۄناہ، تیوٗت چھَنہٕ بدکٲری۔ تمیُک مطلب گوٚو، أسۍ وَنو بدکٲری چھُ لۄکُٹ گۄناہ۔ دٔپِو، گۄناہ ہیٚکہِ گۄناہس مُقابل لۄکُٹ ٲسِتھ، مگر باقٕے ہیٚکہِ نہٕ گۄناہ لۄکُٹ ٲسِتھ۔ آیا کتھ سمجھ؟ اہن حظ۔ تَلہ کتھ کٔرِو۔ اس لیے یہِ مہٕ ؤنِو ہُہ گوٚو لۄکُٹ گۄناہ، ایسا مت کہو۔ گناہ گناہ ہے۔ گناہ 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 ہے۔ گناہ گناہ ہے۔ گۄناہ چھُ گۄناہ۔ یہِ چھُ زہر، زہر چھُ زہر۔ سُہ زہر اکھ چُٹکی بر ٲسِن یا 1 کِلوٗ ٲسِن، کُس وَنہِ ہُہ چھُنہٕ زہر؟ تَلہ کتھ کٔرِو۔ نہ، جواب دِیِو۔ کِہیٖنۍ دیُتوٕ نہٕ، یِتھ پٲٹھۍ بہٕ یژھان چھُس جواب دیُن، تِتھ پٲٹھۍ دیُتوٕ نہٕ جواب۔ کیٛاہ وَنو؟ زہر چھُ۔ کُس دانا وَنہِ ہُہ چھُنہٕ زہر، سُہ چھُ کمٕے۔ اس لیے گۄناہ چھُ، سُہ لۄکُٹ ٲسِن یا گۄناہ چھُ گۄناہ۔ تہٕ مےٚ کریو اوترٕ عرض، یِم یِم گۄناہ چھِ، بہٕ کرٕ یِمن پٮ۪ٹھ مُفصل بیان۔ یہِ چھُنہٕ رٮ۪تٕچ، 2 رٮ۪تن، ؤریِچ کٲم۔ کانٛہہ مُبلِغ چھُ بیان کران بدکٲری پٮ۪ٹھ 1 گھنٹس، 2 گھنٹن بیان کران مُفصل۔ تہٕ دوٚیمہِ لٹہِ چھُنہٕ سُہ تتھ موضوعس پٮ۪ٹھ بیان کران۔ لیکن مےٚ سوٗنٛچ، مےٚ دوٚپ، وٕچھ سا ہے، بدکٲری پٮ۪ٹھ ییٚلہِ مےٚ پوٚر، یہِ چھُ سمندر، یہِ چھُ سمندر، یہِ چھُ سمندر۔ کیٛازِ؟ یُس میریڈ آسہِ، شادی شدہ، سُہ کرِ بدکٲری، تس چھُ الگ سزا۔ بے شک۔ تتھ چھُ الگ سزا۔ ٲدۍ اوسُس بہٕ پران۔ کر؟ ذہنس منٛز آوُم۔ چونکہ مےٚ چھُنہٕ وٕنکیٚس یہِ موضوع شادی شدہ کینٛہہ۔ مےٚ پیوٚو یاد وٕنکیٚس، تہٕ بہٕ کرٕ عرض۔ یُس میریڈ شادی شدہ گۄناہ کرِ، یعنی بدکٲری کرِ، اللہ اکبر، اللہ اکبر، اللہ اکبر، کتبن اندر چھُ درج، روایات چھِ گواہ۔ بزرگو توجہ، فرماوان آسمان کٮ۪ن ستن آسمانن ہٕنٛدۍ فرشتہٕ، جنتٕکۍ تہٕ جہنمٕکۍ فرشتہٕ، بیٚیہِ رویہِ زمینٕچ مخلوق چھِ أمِس لعنت کران۔ استغفر اللہ۔ لعنت؟ لعنت مطلب کیا گوٚو؟ ہر خیر سے دور۔ معنی تھٲیِو لعنتُک یاد۔ ہر خیر سے دور۔ اونچی، اونچی، اونچی آواز۔ ہر خیر سے دور۔ میانہِ بزرگا، مےٚ چھَنہٕ خبر پٔتھۍ کِنۍ ما آسہِ لبہِ سۭتۍ کانٛہہ تشریف تھٲیِتھ، ییٚمِس دِلس لگہِ گراے تہٕ سُہ کرِ آمیٖن تہٕ دعا گژھِ قبوٗل، اس لیے روٗزیو سٲری بیدار۔ آز چھُ جمعُک شب، دپُس پروردگار، آز دِ امہِ گۄناہ نِش نجات۔ یہِ سٲرٕے جماعت بچاوُن امہِ گۄناہ نِش، تمام مسلمان بچاوُن۔ نِندٕر ما کھٔژ؟ توجہ، توجہ۔ تنگ ما گٔیِو؟ اتھ منٛز چھُ اکھ بیان یہِ تہِ، شادی شدہس کیٛاہ چھُ سزا؟ شادی شدہس کیٛاہ چھُ سزا؟ بیٛاکھ بیان چھُ غیر شادی شدہس کیٛاہ چھُ سزا؟ یِتھے پٲٹھۍ کانٛہہ کرِ اجنبیہس سۭتۍ العیاذ باللہ بدکٲری، تٔمِس کیٛاہ چھُ سزا؟ کانٛہہ کرِ ہمساے غیر محرمہ سۭتۍ العیاذ باللہ بدکٲری، تس کیٛاہ چھُ سزا؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اسباب کیٛاہ چھِ؟ اقدام کیٛاہ چھِ یہِ رُکاونہٕ خٲطرٕ؟ اتھ بدکٲری تام کم اسباب چھِ واتناوان؟ دُنیٲوی کم نۄقصانات چھِ، اُخروی کم نۄقصانات چھِ؟ تو دوستو، مےٚ سوٗنٛچ، مےٚ دوٚپ، أسۍ کرو اتھ پٮ۪ٹھ دۄن ژۄن مجلسن منٛز بیان۔ کیٛاہ؟ دۄن ژۄن مجلسن منٛز۔ تہٕ یہِ چھُ دوٚیِم۔ کٔژِم؟ اوترٕ کریو مےٚ ژیرٕ پورِ بیان، بدکٲری متعلق کیٛاہ چھُ ٲخرتس منٛز سزا۔ ؤنِو۔ بدکٲری خٲطرٕ کیٛاہ چھُ ٲخرتس منٛز سزا؟ از کرو أسۍ بیان دُنیاہس منٛز کیٛاہ چھُ سزا۔ چھا ٹھیٖک؟ مختصراً، سٲری سزا یِن نہٕ بیان کرنہٕ۔ مختصراً، اتھ بدکٲری کرنس کیٛاہ چھُ دُنیاہس منٛز؟ بیٚیہِ کرو أسۍ بیان امہِ بدکٲری نِش رُکنہٕ خٲطرٕ کم اقدامات چھِ تُلٕنۍ۔ بے شک۔ تُہۍ چھِوا ییٚتہِ؟ تِمن یی نہٕ تمام اقداماتن از وضاحت کرنہٕ۔ بہٕ کرٕ أکِس قدمس وضاحت۔ اے، نِندرا کھٔژوٕ؟ از گژھِ یُتُے بیان۔ بیٚیہِ گژھِ اتھ درمیانس منٛز، چونکہ بہٕ چھُس موضوع تھاوان بنٲوِتھ حض، درمیانس منٛز گژھِ أکِس حدیث پاکس پٮ۪ٹھ کلام، تتٮ۪ن گژھِ حیات النبیس پٮ۪ٹھ بیان۔ کیازِ گژھِ تی تۄہہِ تمہِ ساتہٕ تمہِ حدیث پاک سۭتۍ سمجھ؟ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ دٔپِو تُہۍ، ژےٚ دوٚپُتھ وۄنۍ بہٕ چھُس نہٕ اختلٲفی بیان کرنٕے۔ امی غلط فہمی منٛز چھُسو بہٕ یژھان تۄہہِ نٮ۪بر کڑٕنۍ۔ دیوبند بھی حیات مانتا ہے، بریلوی بھی حیات مانتے ہیں۔ جھگڑا اگر ہے تو چندے کا، پیسے کا، شہرت کا۔ یہ بتانا چاہتا ہوں، کیازِ میٲنۍ لال صٲبن دوٚپ، اکھ چھس حکمت بیٚیہِ ملگی، زبان برخلقی دل حسدی۔ لال صٲبہِ آرگٲمِس کیٛاہ چھُ تقصیٖر؟ ملو کوٚر وٲران مُلکہِ کشمیٖر۔ پرٛٮ۪تھ کانٛہہ سُہ ممبرس کھسن وول چھُ ملہٕ، ییٚمِس ظٲہرس منٛز آسہِ دیٖنُک لباس، أنٛدرٕ آسٮ۪س دُنیا۔ توجہ۔ زُو پنُن ووٚنمو، تُہنٛز جوانی کۭژاہ چھِ قۭمتی، یِمن چھُنہٕ قۭمتی۔ بوٗزِو وۄنۍ۔ اللہ اکبر۔ گۄڈنیُک سزا، بدکارس یتھ دُنیاہس منٛز۔ گوٚو دوستو، بدکٲری چھُ سُہ گۄناہ، یہِ چھُ سُہ خبیث فعل، یہِ چھُ سُہ ناپاک فعل، یہِ چھُ سُہ گنٛدٕ فعل، ییٚمیُک سزا ٲخرتسٕے یوت منٛز میلٮ۪س نہٕ کینٛہہ، بلکہِ بیٚیہِ تہِ کتہِ میلٮ۪س؟ پنُن پان بچاوو أسۍ۔ ٹوٗپۍ تُلہٕ بہٕ 5-10 مِنٹن تھوٚد، مےٚ چھُ گرم گوٚو واریاہ زیادٕ۔ شعب الایمانس منٛز امام بیہقی کرن روایت، عن ابن عمر رضی اللہ عنہما قال، ابن عمر رضی اللہ عنہما فرماون، جوانا نقش تھاو کٔرِتھ، گِلہٕ مہٕ کر پتہٕ بہٕ چھُس بے روزگار، گِلہٕ مہٕ کر بہٕ چھُس حلال روزگار خٲطرٕ پریشان، توے لوٚگُس ڈرگسن کُن۔ نا، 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 ایسا نہیں ہو سکتا ہے۔ فرماون، قال رسول اللہ، فرمو رسول کائنات صلی اللہ علیہ وسلم، الزنا یورث الفقر۔ سٲری ؤنِو خدایا نجات۔ فرماون، یُس بدکار آسہِ، اتھ گۄناہس منٛز مبتلا آسہِ، اتھ گۄناہٕچ رغبت آسٮ۪س، تتھ گۄناہ خٲطرٕ آسہِ تکہٕ دو کران، اتھ منٛز آسہِ مبتلا۔ فرماون، أمِس چھُ دُنیاہس منٛزٕے اللہ پاک تنگ دستی کران نٲزِل۔ یہِ چھُ بنان مفلس، یہِ چھُ بنان غریٖب۔ یاد تھٲیزیو بُزرگو، یُس تہِ بدکار آسہِ تہٕ مال وول آسہِ، اکھ وقت چھُ ضروٗر واتان، یہِ چھُ مفلس بنان۔ یُتھ نہٕ کانٛہہ گۄناہس منٛز مبتلا آسہِ کُنہِ تہِ جایہِ، پتہٕ آسٮ۪س مال و دولت زیادٕ، گاڑِ، کنکریٹ بلڈنگ، باغات، اکاؤنٹ، یُتھ نہٕ سُہ دپہِ یہِ چھُ غلط، العیاذ باللہ۔ کیوں؟ واریاہ گۄناہ گار چھِ تِم، تِمن چھُ خۄداے گۄناہ کٔرۍ کٔرۍ ڈیٖل دِوان، ڈیٖل دِوان، ڈیٖل دِوان۔ ییٚلہِ تِم پوٗرٕ سرکش چھِ بنان، فی طغیانہم یعمہون۔ تِمن چھُ خۄداے گۄناہ کرنہٕ خٲطرٕ یَلہٕ ترٛاوان، کِہیٖنۍ چھُکھ نہٕ کران توٚتام۔ یِتھ پٲٹھۍ زلزل چھُ اچانک یِوان، اُلٹ پلٹ کران، تِتھے پٲٹھۍ چھُ أمِس تہِ اُلٹ پلٹ کران، نیست نابود کران۔ اچانک۔ کیٛاہ؟ اچانک۔ یہِ چھُ تنگ دستی، یہِ گۄناہ چھُ تنگ دستی انان۔ تُہۍ تھٲیِو چشمہٕ پاک، أسۍ تھاوو خیالات پاک، تُہۍ وٕچھِو برکت کیٛاہ کرِ رب العزت۔ یہِ چھُ زہر، یاد ٲسۍزیو تھاوان۔ مےٚ کوٚر گۄڈَے عرض، گۄناہ کیٛاہ چھُ؟ یہِ چھُ بُزرگو کُنہِ نتہٕ کُنہِ شکلہِ منٛز نوٚن، یا نیرٮ۪س اولاد سٕنٛدِ شکلہِ منٛز، بنیو نافرمان۔ تُہۍ چھِوا ییٚتہِ؟ یا نیرٮ۪س پننہِ صحتچہِ شکلہِ منٛز۔ مےٚ ووٚن اوترَے اُستادن، دوٚپُن، ہے، ژٕ ہا چھُکھ زیادٕ اوم دِل چھُے ژےٚ، نرم دِل چھُے ژےٚ، رۄیہِ تل چھُکھ تیز۔ ژےٚ نِش چھُ یِوان کانٛہہ کانٛہہ، یِم چھِ وَدُن لاگان۔ دوٚپمَس، اہن حظ۔ دوٚپُن، مہ ترٛاو پان اَتھ منٛز، یِمن ہا چھُے بار آسان۔ یِمو چھِ آسان تِم کار کٔرمٕتۍ۔ بار ما رٹ، بار ما رٹ، آر ما یی نے۔ خداے نا چھُ ظٲلِم۔ أسۍ چھِنا سٲری دپان أسۍ گٔژھۍ نہٕ غریٖب بنٕنۍ کینٛہہ؟ کیٛازِ چھِ ونان غریٖب گٔژھۍ نہٕ بنٕنۍ کینٛہہ؟ خداے گوٚژھ نہٕ بیٚیِس محتاج تھاوُن کینٛہہ۔ بے شک۔ تَلہ کتھ کٔرِو۔ تیٚلہِ چھُ ضروٗری اتھ گۄناہس نزدیٖک چھُنہٕ گژھُن۔ توجہ، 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 توجہ۔ وارٕ بوٗزِو، وارٕ بوٗزِو۔ محدث ابن جوزی سٕنٛز کتاب ذم الہویٰ، اوترٕ تہِ ووٚنمو، اتھ چھُ ناو عشق مجازی کی تباہ کاری، یا اردو پٲٹھۍ کوٚرمُت اتھ ترجمہٕ، سُہ پٔرِو۔ اتھ منٛز چھُ درج حدیث قدسی، فرماوان، عن عبد الله بن عمر، عبداللہ بن عمر رضی اللہ عنہما فرماوان، قال، اوحى الله عز وجل الى موسى عليه السلام، خداین کٔر موسیٰ علیہ السلامس وحی۔ وحی کیٛاہ کٔرنس؟ فرمونس، انا قاتل القتالین۔ تُہۍ چھِوا ییٚتہِ؟ ومفقر الزناة۔ اللہ پاکن کٔر موسیٰ علیہ السلامس وحی، فرمونس، موسیٰ، یُس قتال آسہِ کران، انا قاتل، بہٕ چھُس تٔمۍ سۭتۍ، بہٕ کرن سُہ قتل۔ بُنیاد گالس، قتل مطلب بُنیاد گالس۔ ومفقر الزكاة، ومفقر الزناة۔ بیٚیہِ یِم یُس یہِ بدکٲری ہُنٛد گۄناہ کرن، بہٕ چھُسے تِمن پانے غریٖبی نٲزِل کرن وول، مفلسی نٲزِل کرن وول، تنگدستی نٲزِل کرن وول، رزق تنگ کرن وول۔ استغفر اللہ۔ جوانو، نہ سمجھو گے تو مٹ جاؤ گے، مٹ جاؤ گے، خدا کے عزت کی قسم کھا کر کہتا ہوں۔ یہِ ٲسۍ انبیاء فرماوان پننِس قومس۔ یہِ ٲسۍ انبیاء فرماوان پننِس قومس۔ اللہ اللہ۔ واریاہ دوٗر چھُ پکُن۔ پٔکوا؟ نِندٕر مہ کٔرِو، بیدار روٗزِو، بیدار روٗزِو، بیدار روٗزِو۔ بوٗزِو، یہِ چھُ امام ابو نعیم اصفہانی رحمہ اللہ حلیت الاولیاء و طبقات الاصفیاء منٛز درج کوٚرمُت یہِ حدیث پاک۔ اتھ حدیث پاکس منٛز چھُ أمِس بدکارس ترٛےٚ نۄقصان دُنیاہس منٛز۔ کٔژ؟ ترٛےٚ نۄقصان۔ تۄہہِ نہ آسیو نہٕ امہِ آیہِ بوٗزمُت وُنیُک تام کینٛہہ کہِ سُہ چھُ کانٛہہ گۄناہ یتھ ییٖتۍ نۄقصان آسن دُنیاہس منٛز، ییٚمیُک سزہُک ظہوٗر چھُ ییٚتھۍ عالمس منٛز گژھان۔ وُنیُک تام آسیو نہٕ بوٗزمُت کینٛہہ، از بوٗزِو۔ ہے، تنگ ما گٔیوٕ؟ اس چھُ تبلیغ، تھٲیِو یاد۔ شیطان کتہِ؟ شیطان کتہِ؟ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ اکھ اکھ۔ سُہ ژلیا کِنہٕ سُہ چھُ کلمہٕ پرناوُن؟ یہِ غلط فہمی کٔرِو دوٗر، شیطان چھُ ژلراوُن، شیطان چھُ کلمہٕ پرناوُن۔ یُتُے چھُ جنگ، یُتُے چھُ جنگ، چھُ یُتُے، بیٚیہِ کیٛاہ چھُ جنگ؟ جنگے چھُ، یُتُے چھُ جنگ۔ خبر ییٚتہِ چھِ واریاہ نٔے سامعیٖن، یِمن گٔے کن کھڑا، یہِ کیٛاہ ونان؟ نہ، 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 ییٚتھۍ ڈایری پٮ۪ٹھ آسہِ نوٹ کٔرِتھ حدیث پاک۔ اللہ اکبر، یہِ کیٛاہ چھُ تاجدارِ کائنات فرماوان؟ سٲری پٔرِو صلی اللہ علیہ وسلم۔ یہِ چھُ حدیث بخاریس، یہِ چھُ حدیث مسلم شریفس منٛز۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ روایت کرن، وارٕ بوٗزِ۔ فرماوان، فرمو جناب محمد رسول اللہ۔ جواب دِ حض مےٚ جوان، ژےٚ وُنیُک تام بوٗزمُت شیطان چھُ ژلراوُن کِنہٕ شیطان چھُ کلمہٕ پرناوُن؟ وُنیُک تام کیٛاہ چھُے بوٗزمُت؟ شیطان چھُ؟ نہ، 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 میں نہیں مانتا ہوں، کیونکہ میرے نبی نے نہیں مانا۔ اللہ اکبر، اللہ اکبر۔ بوز میانہِ بزرگان، نبی لولاک کیٛاہ فرماوان صلی اللہ تعالیٰ علیہ وسلم؟ فرماوان، ما منکم من احد الا وقد وکل به قرینه من الجن وقرینه من الملائکہ۔ تاجدارِ کائنات فرماوان، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ سُہ ییٚمِس سۭتۍ نہٕ اکھ آو تھاونہٕ جِنو منٛز شیطان، بیٚیہِ فرشتو منٛز اکھ فرشتہٕ۔ کتھ کٲنٛسہِ سۭتۍ؟ یتھ جواب دیُن کتھ کٲنٛسہِ سۭتۍ؟ بہٕ بوٗزِو سُہ وَنو، گاش وَنو۔ مےٚ چھُنہٕ بیان کرنُک صحیح انداز کینٛہہ، مگر تۄہہِ چھُ اللہ پاکن فہم دیُتمُت، شعور دیُتمُت۔ آپ پڑھے لکھے لوگ ہیں، آپ بات کو سمجھ رہے ہیں۔ کتھ بوٗزِو، کتھ بوٗزِو۔ صحابو کوٚر عرض، قالوا وإياك يا رسول الله۔ ٹاٹھہِ نبی، تۄہہِ سۭتۍ تہِ چھا؟ اللہ، اللہ۔ اے، توجہ، توجہ، توجہ۔ اہن حظ۔ ٹاٹھہِ نبی، تۄہہِ سۭتۍ تہِ چھا؟ تۄہہِ سۭتۍ تہِ چھا؟ فرمونکھ، قال وإياي۔ اوا، اوا، اَسہِ سۭتۍ تہِ چھُ، ولكن الله أعانني عليه۔ اللہ پاکن کوٚر اَسہِ تٔمِس مُقابلس منٛز مدد۔ فأسلم، تٔمۍ پوٚر لا الہ الا اللہ محمد رسول اللہ۔ فلا يأمرني إلا بخير۔ حضورو فرمو، وۄنۍ چھُ سُہ مُسلمان بنیومُت، وۄنۍ چھُنہٕ سُہ غلط ونان کِہیٖنۍ، سُہ تہِ چھُ مےٚ وۄنۍ رُتُے رُت ونان۔ سبحان اللہ۔ ماشاء اللہ۔ سبحان اللہ۔ کیٛاہ چھُ ونان؟ رُتُے رُت۔ ییٚلہِ مےٚ اُستادن ووٚن نا گۄڈٕنِکہِ دۄہ، آز برونٛہہ 12 ؤری، کٔژ ؤری؟ 12 ؤری، سبحان اللہ۔ شیطان نا چھُم ژلان۔ کُس باران؟ کُس باران؟ یہ کیا کہہ رہا ہے؟ دوٚپُن، ژےٚ چھُے نا بُخاری مُسلِم پوٚرمُت؟ ژےٚ چھُے نا مُسلِم پوٚرمُت؟ سبحان اللہ۔ حضرت کیٛاہ؟ دوٚپُن، یہِ چھُ پٮ۪وان کلمہٕ پرناوُن۔ سبحان اللہ۔ یہِ چھُ پٮ۪وان کلمہٕ پرناوُن۔ اوترٕ تہِ ووٚنمو کتہِ تام یِتھ پٲٹھۍ پُلوامِکۍ صوٗفی بُزرگن۔ ووٚنمو نا؟ اہن حظ۔ پُلوامِکۍ صوٗفی بُزرگن حیاتٕے چھُ۔ أمِس گژھِ زنجیٖر تھپھ۔ ناو چھُس عبدالعزیز میٖر۔ مُرشِدس اوسُس ناو عبداللہ ڈار۔ تٔمۍ سٕنٛدِس مُرشِدس اوس ناو لَس صٲبِ بَریٲرۍ۔ تٔمۍ سٕنٛدِس مُرشِدس اوس ناو احمد صٲبِ ڈار۔ تٔمۍ سٕنٛدِس مُرشِدس اوس ناو شمس فقیٖر۔ شمس فقیٖرس اوس مُرشِد کُس؟ سلطان صٲبِ امرتسری۔ امرتسری۔ اوترٕ پٮ۪ٹھ بوٗزُتھ نا؟ اہن حظ، بے شک۔ یہِ چھُنا دِلس دوا ژھانٛڈان؟ اہن حظ، اہن حظ۔ شمس فقیٖر ووت کٔشیٖرِ پٮ۪ٹھٕ امرتسر دوا ژھانٛڈنہِ۔ سبحان اللہ۔ أسۍ چھِ ژھانٛڈان وۄنۍ پیٖرس نِش گاو دَدٕنۍ۔ بے شک۔ ہے، اَسہِ کیٛاہ کوٚرُے یار؟ بے شک۔ أسۍ چھِ وۄنۍ پیٖرس نِش ژھانٛڈان گاو دَدٕنۍ۔ بے شک۔ کۄکرِ ہُنٛد ٹھوٗلٕے۔ بے شک۔ اہن حظ۔ کتھ صحیح، صحیح، بے شک۔ یہِ چھُنہٕ سبق۔ نہ، نہ۔ سُے عبدالعزیز میٖر ونان انٹرویوس منٛز، دپان، اکہِ لٹہِ آے أمِس تھپھ زنٛگہِ، پتہٕ چھُنہٕ یلہٕ گژھان۔ سبحان اللہ۔ کٲشِر پٲٹھۍ ونان۔ اہن حظ۔ یہِ چھُ تھپھ پٮ۪وان أمِس کرٕنۍ۔ تھپھ پٮ۪وان کرٕنۍ۔ اہن حظ۔ نِندٕر ما کھٔژ؟ نہ، نہ۔ امام ابو نعیم فرماوان، دُنیاہس منٛز چھِ بدکٲری کٔژ سزا؟ سزا۔ یتھ دُنیاہس منٛز۔ یتھ دُنیاہس منٛز۔ ہے ہے، أمِس ییٚتہِ تہِ رُسوٲیی، أمِس تَتہِ تہِ۔ استغفر اللہ۔ دوٚپُس، خدایا، یہِ نجات۔ خدایا۔ کیٛاہ فرماوان؟ حضرت حذیفہ رضی اللہ عنہ روایت کران، قال رسول اللہ صلی اللہ علیہ وسلم، إياكم والزنا۔ حضور کِتھ پٲٹھۍ؟ حضور فرماوان صلی اللہ علیہ وسلم، ہیو بدکٲری نِش بٔچتو۔ بدکٲری نِش بٔچتو۔ ہیو بدکٲری نِش بٔچتو۔ اللہ اکبر، اللہ اکبر، میانیو بزرگو۔ فرمو، فإن فيه ست خصال، کیازِ یُس بدکار آسہِ، یتھ گۄناہس منٛز مبتلا آسہِ، تٔمِس منٛز یِن شےٚ چیٖز۔ شےٚ چیٖز۔ کٔژ چیٖز؟ شےٚ چیٖز۔ دُنیٲوی ترٛےٚ کرو أسۍ بیان۔ أسۍ چھِنہ دُنیہٕکۍ نۄقصان وٕنکیٚس بیان کران۔ ثلاثا في الدنيا وثلاثا في الآخرة۔ ترٛےٚ نۄقصان، ترٛےٚ سزا یِنس دُنیاہس منٛز بدکارس۔ فأما اللواطي في الدنيا فإنه يذهب بالبهاء۔ اللہ اکبر، اللہ اکبر، اوترٕ پٮ۪ٹھ تہِ ونیومو، اگر بدکار، اگر بدکار خبر کوٗت رقم لاگہِ بُتھ سجاونس۔ اللہ، سجے گا نہیں۔ تٔمِس آسہِ دوٗرے باسان سیٲہی، مگر سۄ سیٲہی تہِ چھِ یِوان خاص کٲنٛسہِ اَتھِ۔ نبی لولاک فرماوان، یِم بدکارس دُنیاہس منٛز چھِ ترٛےٚ نۄقصان۔ گۄڈٕنیُک نۄقصان چھُ خوٗبصوٗرتی ختم۔ استغفر اللہ، استغفر اللہ۔ خوٗبصوٗرتی ختم۔ اللہ اللہ۔ امام اعظم سُنٛد بوٗزوا اوترٕ؟ نہ۔ برٛکھ پورِ، برٛکھ پورِ۔ امام اعظم صٲب۔ أمِس کیٛاہ گژھان ختم؟ بدکارس کیٛاہ گژھان ختم؟ کتہِ؟ خبر کوٗت سجٲیتن یہِ رٲچھ۔ ڈسٹرب چھُ کران۔ بہٕ چھُس سمجھان امہِ کیمرہ ذٔریعہٕ چھُ پیغام واتان دوٗر تام، کیازِ مےٚ چھِ واریاہ ونان، تہٕ نتہٕ ژھٕنو بہٕ کُنہِ ساتہٕ یِم پھٕٹرٲوِتھ، یِم انو نہٕ اَتھی موبایل ووبایل۔ مےٚ ؤنِو تُہۍ یَوٕ، یہِ گژھِ تَمہِ سایڈٕ تھاوُن، ییٚمہِ سایڈٕ ڈسٹربنس گژھِ۔ آ، ڈسٹربنس گژھِ نہٕ گژھٕنۍ کینٛہہ، زُو وَنٛدہو، گاش وَنٛدہو۔ یہِ چھُ واتان بیٚیِس جایہِ پیغام، اَمہِ سۭتۍ چھُ فٲیدٕ۔ اطلاع کتھ کٔرِو۔ تہٕ مگر ییٚلہِ یہِ برونٛٹھ کنہِ بیٚہن وولُے ڈسٹرب گوٚو، ڈسٹرب، یہِ گژھِ اَکہِ لٹہِ فِٹ تھاوُن کٔرِتھ، بس، that is end۔ سٲری پٔرِو یا حی یا قیوم۔ خوٗبصوٗرتی چھس ختم گژھان۔ ہتو، کتھا بوٗزِ، بدکار گٔیے کتھا، یُس بے غسل چھُنہ آسان، کُس؟ بے غسل۔ تٔمۍ سُنٛد بے غسل آسُن تہِ چھُ دوٗرے یِوان اَتھِ۔ قرآنِ مجیدس کٔمۍ کوٚر اعلیٰ حضرتس برونٛٹھ ترجمہٕ؟ چاہے دیوبندی حضراتو ترجمہٕ کوٚر، چاہے بریلوی حضراتو ترجمہٕ کوٚر، تٔکیہِ کوٚرُکھ۔ کُس ترجمہٕ تھووُکھ برونٛٹھ کنہِ؟ سُہ گوٚو موضع القرآن، شاہ عبدالقادر دہلوی علیہ الرحمن ہُنٛد۔ شاہ عبدالقادر اوس سۭتی، یُس ٲخری ماہِ شعبان کہِ دۄہ قرآن اوس کھولان، پتہٕ اوس ونان، ماہِ رمضانُک رٮ۪تھ یا 29 کِنہٕ 30۔ سبحان اللہ۔ یِہوٚے چھُ تشریف تھٲیِتھ۔ ون بڑِ، ون بڑِ، یِہوٚے چھُ۔ واریاہ چھِ تِمن یاد، راز ٲسِن پنُن ونان کٲنٛسہِ، عٲب ٲسِن پنُن ونان کٲنٛسہِ، گۄناہ ٲسِن پنُن ونان کٲنٛسہِ۔ گۄنہُک اظہار تہِ چھُے گۄناہ۔ أکسٕے جایہِ چھُ اجازت وننس، ییٚتٮ۪ن گۄناہس علاج بنی۔ ییٚتٮ۪ن گۄناہس، سُے گوٚو مردِ حق۔ سُہ کُس گوٚو؟ تِم گٔے اہل اللہ، تِم گٔے اولیاء اللہ، تِم گٔے پاک بازان۔ سُے گوٚو سلطانِ کشمیر۔ توجہ، توجہ، توجہ۔ یہِ کیٛاہ کری؟ اکھ وٕچھی نہٕ نِچہِ نظرِ کینٛہہ، حقارت کری نہٕ کینٛہہ، بے عزت کری نہٕ کینٛہہ، بیٚیہِ ونی نہٕ کٲنٛسہِ، بیٚیہِ کری علاج، بیٚیہِ بچاوی گۄناہ نِش۔ تھاو نظر، یِم کِتھ پٲٹھۍ چھِ پردٕ کران۔ توجہ، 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 توجہ۔ یِم چھِ تشریف فرما، طلبا چھِ تشریف تھٲوِتھ، درس چھُ رٹُن۔ اتہِ اوس اکھ لڑکہٕ، بوٗزِو فلاسفی پرن والیو، فلاسفی پٔرِتھ خۄداے سٕنٛدِس وجوٗدس انکار کرن والیو، امہِ فلاسفی سۭتۍ چھُ دٮ۪ماغ خۄشک گژھان۔ یہِ فلاسفی پٔرِو، مگر گۄڈٕ تھٲیِو کٲنٛسہِ ہٕنٛدِس دامنس تھپھ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ تہِ اوس فلسفہٕ پران۔ یُس اورٕ لڑکہٕ ژاو وۄنۍ اندر پرنہٕ خٲطرٕ، اتہِ چھِ لڑکہٕ بِہِتھ۔ یہِ اوس فلسفہٕ پران زیادٕ، منطق تہٕ فلسفہٕ۔ مگر یہِ اوس ژامُت درسس منٛز غسلہٕ بغٲرٕے۔ وُنہِ چھُ یہِ دوٗرے۔ شاہ عبدالقادرن ییٚلہِ نظر ترٲو، یہِ پوٚک یِکُن، یہِ پوٚک یِکُن۔ أمِس ییٚلہِ نظر گوٚو، یہِ چھُ بے غسل۔ پردٕ تُلہِ سا؟ تُلہ کتھ کٔرِو۔ اوترٕ ووٚنمو نا ملا علی قاری لیکھان مرقاتس منٛز برٛکھ پورِ، یُس کٲنٛسہِ ہٕنٛدِس أکِس عٲبس پردٕ کرِ، تٔمِس گژھِ 700 عٲبن قیامتُک دۄہ پردٕ۔ مرقاتس منٛز لیکھان ملا علی قاری اور مرآۃ المناجیس منٛز تمیُک حوالہٕ دِوان احمد یار خان نعیمی رحمہ اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ تنگ گٔیوٕ؟ توجہ، گاش وندے۔ اللہ اکبر، اللہ اکبر۔ یہِ کیٛاہ کرِ؟ پردٕ تُلہِ سا؟ کِتھ پٲٹھۍ ونٮ۪س وۄنۍ پاک گژھ؟ أمۍ فرمو طلبان، میانیو طلباو، آز چھُ کایُن، ؤلِو سٲری گژھو دٔریاوس پٮ۪ٹھ تہٕ غسل کٔرِتھ یِمو۔ سبحان اللہ۔ ہے کر سبحان اللہ۔ سبحان اللہ۔ ہُتھ پٮ۪ٹھ کرکھ سبحان اللہ، یتھ پٮ۪ٹھ کرکھ نہٕ۔ بے شک۔ یہِ گوٚو مرد۔ یہِ کیٛاہ گوٚو؟ یاد تھٲیزیو، سُہ گوٚو نہٕ مرد یُس ژےٚ وَنی فلٲنۍ چھی تٲویٖز کٔرمٕتۍ۔ وہ شیطان ہے۔ یاد رکھ، وہ شیطان ہے۔ اگر پتہ تہِ آسہِ کٲنٛسہِ، ییٚمِس کٔمۍ چھِ تٲویٖز کٔرمٕتۍ، اجازت چھُس نہٕ وننس۔ وہ پیر نہیں ہے، شیطان ہے۔ وہ کاٹتا ہے۔ پیٖرا، کنچی مہٕ رٹ اتھس منٛز، سٕژن پنداو رٹ اتھس منٛز۔ کنچی سۭتۍ چھُ ژٹان، سٕژن پنداوِ سۭتۍ چھُ واٹان۔ سبحان اللہ۔ کنچی ترٛاو پتھر، جادوگرا۔ بے شک۔ توجہ۔ ییٚلہِ ژےٚ طاقت چھُے، ژٕ کر یِم رد، یِم سحر۔ کیٛاہ کر؟ رد کر۔ ییٚلہِ شرس گوٚو طاقت، خٲرس گوٚو نا؟ کر رد۔ أمِس مہٕ وَن یہِ کٔمۍ کٔری۔ تی حض ہے؟ تتھ کیٛاہ ووٚن لال صٲب آرگٲمۍ؟ سبحان اللہ۔ مےٚ پیٚیہِ نہٕ یاد۔ اللہ اکبر۔ زوٗن موا، گاش موا۔ توجہ سان۔ کٔژ نۄقصان چھُس دُنیاہَس منٛز؟ معٲفی دیٖزیو، بہٕ چھُس بار بار تۄہہِ برونٛٹھ کنہِ نژدٕنن۔ کٲنٛسہِ چھُ آسان من حض عجیٖب۔ ییٚلہِ بہٕ لۄکٹہِ اوسُس، بہٕ اوسُس زانان ہاکھ کھیوٚنُے۔ ییٚلہِ گرِ درٛاے، یہِ بُتھِ پیٚیہِ تہِ، یہِ بُتھِ پیٚیہِ تہِ۔ کیٛاہ کرو؟ اللہ اللہ، مےٚ زن وۄنۍ کُنہِ جایہِ اژُن، بہٕ کھٮ۪مہٕ ہا نہٕ یہِ، بہٕ چٮ۪مہٕ ہا دۄدٕ پھیُر۔ میں مانگ نہیں سکتا ہوں۔ کیسے مانگ سکتا ہوں؟ تُہۍ چھِوا ییٚتہِ؟ اور اتھ خٲرس چھُس خۄدایس دپان، اتھ احسانس اگر عمرِ کرے شُکر، نکھے وسم نہٕ۔ سبحان اللہ۔ سبحان اللہ۔ نکھے وسم نہٕ۔ توجہ، مہربٲنی کٔرِتھ۔ گاش ووٚنمو، زُو ووٚنمو، اگر مےٚ تہِ آسہِ ہا شمع شبستانِ رضا تُجمٕژ، اتھس کٮ۪تھ تٲویٖز لٲگمٕتۍ لیکھٕنۍ، اللہ، بے شک۔ تیٚلہِ آسہٕ ہا بہٕ تہِ واریاہ تھوٚد۔ بالکل صحیح۔ مگر نہ، یہِ گژھِ گۄڈٕ پانہٕ بنُن تٲویٖز۔ غلط ما چھُس ونان؟ بس پھِرِو اورٕ واپس۔ شاہ عبدالقادر ییٚلہِ گٔے، پانہٕ تہِ کوٚرُکھ غسل، طلباو تہِ کوٚر، فلسفی لڑکن تہِ کوٚر غسل۔ اور ییٚلہِ واپس آے، فرمونکھ، تازگی گٔے؟ اہن حض، تازگی گٔے۔ وۄنۍ پرو سبق۔ وۄنۍ پرو سبق۔ ہاں؟ وۄنۍ پرو سبق۔ اللہ اللہ۔ وۄنۍ پرو سبق۔ توجہ سان بوٗزِو مہربٲنی کٔرِتھ، کیازِ مےٚ چھُے ضروٗری واتناوُن ژٕ نتیٖجس پٮ۪ٹھ۔ کٔژ نۄقصان بدکارس دُنیٲوی؟ اتھ حدیث گۄڈٕنیتھٕے کیٛاہ خوٗبصوٗرتی؟ ختم خوٗبصوٗرتی۔ ختم۔ اللہ اللہ۔ ویورث الفقر، یُس مےٚ وُنۍ ووٚن بیٛاکھ حدیث، سُہ چھُ آمُت سُہ لفظ یتھ منٛز تہِ سُہ جُز۔ أمِس چھِ تنگ دستی گژھان۔ کیٛاہ گژھان؟ وۄنۍ پیٚیوٕ تۄہہِ، ییٚلہِ برہان صٲبنِس دورس منٛز بہٕ اوسُس ونان یِمن لڑکن، جلوٗس مہٕ کٔرِو۔ بے شک۔ جلوٗس مہٕ کٔرِو۔ یِم ٲسۍ دپان، کیازِ؟ بہٕ اوسکھ دپان، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ دٔچھِنۍ تہِ فتنہٕ، کھووٕرۍ تہِ فتنہٕ، گامس تہِ فتنہٕ، شہرس تہِ فتنہٕ، سمندری علاقن، خشکی علاقن فتنہٕ، فساد، جھگڑٕ، لڑایہِ، قتل و غارت، خون ریزی، دہشت گردی۔ قرآن دپان، کسی نے کچھ نہیں کیا، یہِ اتھو وومُت چھُے، تی چھُے لونُن۔ بے شک۔ یہِ چھُ زہر۔ حذیفہ، کتھ کر، یہِ کیٛاہ چھُ؟ یہِ چھُ زہر۔ اللہ اکبر۔ أتھۍ پٮ۪ٹھ ووٚنُکھ مےٚ پتہٕ، دوٚپُکھ، یہِ چھُ بی جے پی یس ایجنٹ۔ تۄہہِ چھا توجہ؟ یہِ چھُ بی جے پی یس ہیوٚرنَے پِلے، زنٛگے زٕلے۔ مگر مےٚ کیٛاہ ووٚنمو تۄہہِ اورٕ، اَسہِ چھَنہٕ ستاوٕنۍ۔ یُس اورٕ ستایہِ، تٔمِس کیٛاہ کرُن؟ بخشُن۔ بخشُن۔ یہِ چھُ تھاوُن سبق یاد۔ اللہ اکبر۔ ترٛیٚیِم کیٛاہ؟ وَيَنْقُصُ الرِّزْقَ، أمِس گژھِ رِزق تنگ۔ ڈاکٹر صٲب، کھٮ۪تھ چٮ۪تھ حض شرٛپنٕے واپس یِوان۔ مےٚ چھُنہٕ سمجھے یِوان، اینڈوسکوپی کٔر، اہن حض، سورُے کوٚر۔ یہِ ٹیسٹ، اہن حض، ٹیسٹ، یہِ ٹیسٹ۔ اگر کانٛہہ مردِ خداے آسہِ، تٔمۍ سٕے نِش گژھِ نیر، مےٚ چھُنہٕ سمجھے یِوان ژےٚ کیٛاہ چھُے۔ ڈاکٹر صٲب، ژےٚ کیٛاہ یی سمجھ؟ اتھ چھُ اتھ دٲدِس وجہ روحٲنی سبب، سُہ گوٚو گۄناہ۔ سُہ کیٛاہ گوٚو؟ گۄناہ۔ تُہۍ چھِوا ییٚتہِ؟ اہن حض۔ ریاض صٲب، گۄبیوٕ ما؟ توجہ مہربٲنی کٔرِتھ، میانیو بزرگو، میانیو بھائیو، میانیو دوستو، میانیو نوجوان ساتھیو۔ وُنیُک تام آسِوٕ تۄہہِ بوٗزمُت، شراب چھُ ام الخبائث، تمام خبیث کامٮ۪ن تہٕ چیٖزن ہٕنٛز موج۔ از بوٗزِو، زنا، بدکٲری چھُ پرٛٮ۪تھ کانٛہہ گۄناہ انان پتہٕ پانس منٛز۔ یُس یہِ بدکٲری کرن وول چھُ، یہِ چھُ انان أمِس پرٛٮ۪تھ کانٛہہ گۄناہ کرناوان پتہٕ۔ پرٛٮ۪تھ کانٛہہ گۄناہ کرناوان پتہٕ۔ کٔژو گۄناہو سۭتۍ؟ بنی اسرائیلس منٛز اوس اکھ عٲلِم۔ أمۍ کوٚر گۄناہ۔ أمۍ کوٚر گۄناہ۔ گۄناہ کٔرِتھ کوٚرُن نہٕ توبہٕ۔ أمِس دیُت نہٕ خۄدایَن سزا تہِ۔ یہِ گوٚو خۄش۔ أمۍ کوٚر دوٚیِم گۄناہ۔ أمِس دیُت نہٕ خۄدایَن سزا کینٛہہ، یہِ گوٚو خۄش۔ خۄدایَن کوٚرُس الہام، فرمونس، ظٲلِمو، اَمہِ کھۄتہٕ کیٛاہ سزا دِمَے؟ گۄڈٕنیُک گۄناہ ییٚلہِ کوٚرُتھ، اگر ژےٚ مےٚ توبُک توفیٖق دِژیومَے، تیٚلہِ گٔیو نہٕ سزا کینٛہہ۔ ییٚلہِ نہٕ ژےٚ توبُک توفیٖقٕے میلیوٕے، اَمہِ کھۄتہٕ کیٛاہ سزا دِمَے؟ دوٚیِم گۄناہ تہِ کوٚرُتھ۔ اَمہِ کھۄتہٕ کیٛاہ سزا دِمَے؟ ہے، سزٕے چھُے ژےٚ۔ بہٕ چھُس نا تۄہہِ وَنان، مسجد منٛز چھُ کُنہِ ساتہٕ دُعا کران، مسجد منٛز دُعا وِزِ تہِ ییٚمِس نہٕ بیٚبہِ منٛز اَتھٕ نیرن نٮ۪بر، ییٚمہِ سُہ تکبر کرِ، بہٕ چھُس کانٛہہ، سُہ ؤدِو پانس کہِ مےٚ دِتۍ نہٕ مسجد منٛز أژِتھ تہِ خۄدایَن اَتھٕ نٮ۪بر کڑنہٕ کینٛہہ۔ خدایا، از چھُ یہِ ٲٹھن دۄہن ہٕنٛدِ سردارُک شب۔ پروردگار، از کر سانٮ۪ن گۄناہن مغفرت، امت مسلمہ کٮ۪ن گۄناہن مغفرت۔ تنگ گٔیوٕ؟ ژیر گوٚوٕ؟ تھاو نظر وۄنۍ بیٛاکھ نۄقصان، بدکٲری چھِ تمام گۄناہن دِوان دعوت۔ یہِ چھُ تمام بُرٲیَن ہُنٛد مجموعہ۔ غذاء الالباب فی شرح منظومۃ الآداب، شمس الدین ابو العون محمد بن احمد بن سالم السفارینی الحنبلی سٕنٛز کتاب، علیہ رحمہ۔ بہٕ کرا تۄہہِ اکھ عرض، کر اجازت چھا؟ تُہۍ کٔرِو فٲصلہٕ، بہٕ کرا بند کِنہٕ بہٕ پکہٕ؟ نہ، سیوٚد ؤنِو۔ نہ، سیوٚد ووٚنمو۔ تیٚلہِ تھٲیِو توجہ۔ فرماوان، الزنا یجمع خصال الشر کلها۔ بدکٲری چھِ تمام بُرٲیَن جمع کران۔ فی قلۃ الدین، بدکارس چھُ گۄڈٕنیتھ دیٖنس منٛز کمی یِوان۔ کتھ منٛز؟ بدکارس چھُ گۄڈٕنیتھ دیٖنس منٛز کمی یِوان۔ ییٚمِس ییٚمِس تۄہہِ منٛز نیرُن چھُنہ، سُہ نیٖرِو۔ وۄتھ سا، نیرُن چھا؟ مہربٲنی کٔرِتھ، ییٚمِس ییٚمِس نیرُن چھُ، سُہ نیٖرِو۔ تہٕ یہِ منٛزٕ منٛزٕ وۄتھُن، یہِ چھُ، مےٚ کریو تۄہہِ اوترٕ عرض، سُہ چھُ سۭتی۔ وُنہِ تہِ کوٚرُم عرض، سُہ چھُ، سُہ دی نہٕ بیٚہنہٕ۔ کینٛہہ نتہٕ کینٛہہ ترٛایہِ تُلی تھوٚد۔ کینٛہہ نتہٕ کینٛہہ ترٛایہِ تُلی تھوٚد۔ الا ییٚمِس مجبوٗری آسہِ، سۄ گٔے بدل کتھ۔ توجہ۔ دیٖنس منٛز۔ ہے، تُہۍ ٲسِو نِندرٕ کران۔ کٔمِس؟ وذهاب الورع، تقویٰ چھُس ختم گژھان۔ تقویٰ۔ وفساد المروءۃ، مروتس منٛز چھُس فساد یِوان، یہِ بنہِ نہٕ صاحب مروت کینٛہہ۔ وقلۃ الغیرۃ، غیرتس منٛز کمی۔ أمۍ سٕے کیٛاہ چھِ پتہٕ بیٚنہِ آسان برونٛٹھ کنہِ ڈُپٹہٕ وٲلِتھ؟ تُہۍ چھِوا ییٚتہِ؟ سۄ چھِ پٔژھِس گژھان چاے ہٮ۪تھ، پوٚژھ چھُ گۄڈٕنیتھ گژھان گۄناہن منٛز گیٖر، ادٕ چھُ پوٚژھ چاے چٮ۪وان۔ ییٚمِس چھِ غیرتس منٛز کمی آسان گٔمٕژ، یہِ کتہِ ہیٚکہِ بیٚنہِ کینٛہہ ؤنِتھ؟ بے شک۔ فلا تجد زانیا معه ورع۔ تمے فرماوان، اس لیے لٔبِو نہٕ تُہۍ پٲکی، پرہیزگٲری، تقویٰ لٔبِو نہٕ بدکارس منٛز کینٛہہ۔ گٔژھِو بوزان، گٔژھِو بوزان۔ ولا وفاء بعہد۔ ییٚلہِ یہِ وعدٕ کرِوٕ، یہِ کرِوٕ نہٕ وعدس وفا کینٛہہ۔ ولا صدق فی حدیث، ییٚلہِ کتھ کرِ وۄنۍ سۄ آسہِ نہٕ پوٚز کینٛہہ۔ اللہ اکبر۔ ولا محافظۃ علی صدیق، سُہ روزِ نہٕ پٔزِس پٮ۪ٹھ قٲیِم تہِ کینٛہہ۔ ولا غیرۃ تامۃ علی اہلہ، اگر تٔمِس موج تہِ کرِ گۄناہ، بیٚنہِ تہِ کرِ گۄناہ، کوٗر تہِ کرِ گۄناہ، خاندارِنۍ تہِ کرِ گۄناہ، یہِ چھِ کِتاب گواہ۔ فرماوان، نہ یَس ماجہِ پٮ۪ٹھ شرم، نہ بیٚنہِ پٮ۪ٹھ شرم، نہ بٲیِس پٮ۪ٹھ شرم، نہ مٲلِس پٮ۪ٹھ شرم، نہ عیالس پٮ۪ٹھ شرم، کیازِ أمِس چھُ غٲرت گوٚمُت ختم، یہِ چھُ بے غٲرت بنیومُت۔ وجہ کیٛاہ بنیوس؟ بدکٲری۔ استغفر اللہ، استغفر اللہ۔ وجہ کیٛاہ بنیوس؟ از چھُ توبہٕ کرُن۔ از کیٛاہ چھُ کرُن؟ از چھُ توبہٕ کرُن۔ یُتُے نہٕ، یُتُے نہٕ، بُتھِ بوٗزِو۔ فالغدر، فرماوان، زانی میں دھوکہ ہوگا، والکذب، زانی میں جھوٹ ہوگا، والخیانۃ، زانی میں خیانت ہوگی، وقلۃ الحیاء، زانیس آسہِ بے حیٲیی۔ ؤنِو بڑِ، یا اللہ، اَسہِ بچاو۔ ییٚلہِ أسۍ بیٚیِس سٕنٛز کوٗر، بیٚیہِ سٕنٛز بیٚنہِ، بیٚیہِ سٕنٛز موج بچاوہون، سٲنۍ چھِ بٔچِتھ۔ تھٲیزِ یاد، سٲنۍ چھِ بٔچِتھ۔ سٲنۍ چھِ بٔچِتھ۔ سٲنۍ چھِ بٔچِتھ۔ ہاں؟ سٲنۍ چھِ بٔچِتھ۔ بہٕ تہِ گژھٕ بوزُن، ومن موجبات غضب الرب۔ اللہ پاک سُنٛد غضب چھُ أمِس پٮ۪ٹھ۔ ومنها سواد الوجه۔ ہُتھ منٛز اوس لفظ رویس گژھٮ۪س خوٗبصوٗرتی ختم، یتھ منٛز چھُ لفظ روے گژھٮ۪س کرٛہُن۔ اللہ اللہ۔ لاسٹس ما بوٗزِو؟ کھوٗژِو ما؟ کھوٗژِو ما؟ پٮ۪ٹھٕے گٔژھِو بوزان، بہٕ کرٕ جلدی بیان۔ زانی میں دین کی کمی ہوگی، زانی سے تقویٰ چلے جائے گا، زانی کی مروت میں فساد ہوگا، زانی میں غیرت کی کمی ہوگی، زانی میں سے تقویٰ چلا جائے گا، زانی وعدے کا وفا نہیں کرے گا، زانی سچ نہیں بولے گا، زانی اہل و عیال کے حق میں مکمل غیرت نہیں کرے گا، زانی دھوکہ دے گا، زانی جھوٹا ہوگا، زانی خائن ہوگا، خیانت کرنے والا ہوگا، زانی میں حیا کی کمی ہوگی۔ اللہ اکبر، زانی پر خدا کا غضب ہوگا۔ اللہ اکبر، زانی کا چہرہ سیاہ ہوگا۔ ومنها أنه يسلبه اسم الإيمان كما مر۔ فرماوان لاسٹس پٮ۪ٹھ چھُ أمِس ایٖمانٕے نِوان خداے نٮ۪بر کٔڑِتھ۔ استغفر اللہ، استغفر اللہ۔ بے ایمان مران، ایٖمانٕے نِوان۔ خدایس چھِ یہِ عاجزی پسند، بڑِ ون یا اللہ۔ شیرازہ ہوا ہے ملت مرحوم کا ابتر۔ بڑِ ون یا رسول اللہ، اب تو ہی بتا تیرا مسلمان کدھر جائے۔ یِم گٔے کتہِ نۄقصان؟ وَن بڑِ۔ ہے، ناراض ما گٔژھِو۔ یِم نوگامس منٛز آسہِ کانٛہہ تہٕ تُہۍ کٔرِوُن سُہ بدنام۔ یِم یُتھ پیشنٹ آسہِ یتھ علاقس منٛز کانٛہہ، تُہۍ کٔرِوُن بدنام۔ مےٚ ووٚنمو وُنۍ آبس کیٛاہ گژھِ کرُن۔ یہِ چھُنہٕ ضروٗری أسۍ وٕچھو کٲنٛسہِ، أسۍ دَپو نہ ضروٗری آسہِ یِہوٚے وجہ، نہ۔ حدیث چھُ برونٛٹھ کنہِ۔ گوٲہی دِیِو۔ بہٕ چھُس واریاہن دربارن گژھان، بہٕ چھُس اکثر جوان وٕچھان، تِمن چھُ اکھ دود اکثر چکر یِوان۔ چکر یِوان، چکر یِوان۔ بہٕ وَنہٕ بیٚیہِ تہِ، یُتھ نہٕ کٲنٛسہِ بدظن گٔژھِو۔ مےٚ چھُ حدیث کرُن بیان۔ ٹاٹھہِ نبی، یِم چکر کیازِ عام؟ یہِ جنون کیازِ عام؟ امام ذہبی لیکھان کتاب الکبائرس منٛز، قال صلی اللہ علیہ وسلم، ما ظہر فی قوم الزنا۔ امام ذہبی لیکھان، فرمو جناب محمد رسول اللہ، ما ظہر فی قوم الربا، یتھ قومس منٛز سوٗد۔ تہٕ بڑِ وَن۔ الا ظہر فیہم الجنون۔ تتہِ گژھِ جنون عام۔ تتہِ گژھِ جنون۔ ولا ظہر فی قوم الزنا الا ظہر فیہم الموت۔ ہے کالے یے سنجو وٕنکیٚس کِتھ پٲٹھۍ گُزریو؟ ہے وُنے مےٚ سۭتۍ اوس وٕنکیٚس کِتھ پٲٹھۍ گُزریو؟ ہے راتھے مےٚ سۭتۍ اوس وٕنکیٚس کِتھ پٲٹھۍ گُزریو؟ ہے جوانے اوس، ہے لۄکُٹے اوس، ہے یُتھے اوس، ہے ہُتھے اوس۔ نبی لولاک فرماوان، ہُتھ وُتھ یُتھ مہٕ وَن، ییٚلہِ بدکٲری گژھِ عام، موت تہِ گژھِ عام۔ اموات گژھن عام۔ کیمرہ بند أکِس مِنٹس، کیمرہ بند أکِس مِنٹ، جلدی۔ بہٕ اوسُس سۭتۍ ٹنٛگ مرگہِ۔